وٕنکیٚس چھُس بہٕ موہن مرگ۔ تُہۍ وٕچھِو انگریز کۭتیٛاہ خطرناک چھِ ٲسمٕتۍ برونٛہہ پٮ۪ٹھَے۔ یہِ چھِ موہن مرگ کوٚرمُت ڈِسکَوَر سر ایوڈر سٹینن 1895۔ Huge respect for him. مگر تُہۍ وٕچھِو خطرناک بلاے، تَتہِ پٮ۪ٹھ یُن نیوزی لینڈ پٮ۪ٹھ، پَتہٕ کَرُن ییٚتہِ ٹرٛیک ڈِسکَوَر، پَتہٕ ووتمُت کابُل، موٗدمُت تٔتی۔ یہِ نہٕ غما کِہیٖنۍ، بہٕ گژھَے وۄنۍ تٔتھۍ مارگُزارَس مارُن یَتھ بہٕ رَسد چھُس بَران۔ نہ بایا، مےٚ نہٕ پَے کِہیٖنۍ، میون زٔمیٖن، میٛٲنۍ قبر کَتہِ آسہِ۔ یہِ سونٛچ چھِ ٲسمٕژ یِمو تھٲومٕژ۔ أمۍ چھِ کٔرمٕژ راج ترنگی ٹرٛانسلیٹ اِنٹُو اِنٛگلِش۔ ژٕ وٕچھ پانَے کلیبر کیٛاہ آسہِ أمِس۔ تہٕ یور چھِ آمُت یِمَن، یہِ چھُنہ گاندھی پریوار، تُہۍ وٕچھزیو گوٗگلَس پٮ۪ٹھ، سُہ تہِ چھِ ٲسمٕژ أہٕنٛز کوٗر تہِ آمٕژ یور ہنی موٗنَس منٛز، فیروز گاندھی یِنۍ خاندارِنۍ۔ بیٚیہِ سُہ 1939، 40 تہٕ اٮ۪راوُنٛڈ۔ تہٕ باقٕے وَنُن چھُم یہِ، انگریز تَتہِ پٮ۪ٹھ یُن یا ڈِسکَوَر، أسۍ گژھوا ییٚتہِ پٮ۪ٹھ نیوزی لینڈ، پَتہٕ کَرو تَتہِ ٹرٛیک، پَتہٕ کَرو تَتہِ کانٛہہ جایا ڈِسکَوَر، پَتہٕ لیکھو کِتاب، تَتِچ کِتابہ کَرو translate into Kashmiri. Oh man, these people are، اَتھ کیٛاہ چھِ وَنان انگریزی پٲٹھۍ؟ Fucking awesome.